شریفہ کا شوہر محمد مقبول حجام جو کہ بلحالن بارہمولہ کا رہنے والا ہے آرمی کے مسلسل ٹارچر کی وجہ سے ملٹنٹ بننے پر مجبور ہو گیا بالآخر انڈین آرمی نے اس کو مار ڈالا تب سے شریفہ اپنے بچوں کے ساتھ بیوگی کی زندگی بسر کر رہی ہے کورک اسہ سۭتۍ ظلم کہِ اَسہِ دیُتُکھ نہٕ یور اِنہٕ مطلب شہیٖد کوٚرُکھ میون خانٛدار مےٚ ہیٚکۍ نہٕ کٕہٕنۍ رِلیٹِو رِشتہٕ دار یور کھٔسِتھ یوٗت اوس دَباو ییٚتہِ زَبردست دَباو اوس اِخوانُک مِلٹرٛی ہُنٛد اَسہِ نِش ہیوٚک نہٕ کٕہٕنۍ تہِ یِتھ مےٚ ہیوٚک نہٕ مالنہِ کہِ بغٲر تہِ کٕہٕنۍ یور وٲتِتھ کِہیٖنۍ تہِ نہٕ یوٗتاہ گوٚو اَسہِ ظُلُم یَتھ برعکس اَسہِ پَتہٕ بَچہِ تَمہِ ساتہٕ شہیٖد مرغُزار منٛز روٚٹُکھ بَچہٕ اَکھ تہِ تٔمِس وٲجِکھ پَتہٕ تَبَر کَلَس تٔمِس آسہِ سَٹھ یَو دَس بَچَس اِخوان والیو آرمی رَلہٕ اَسہِ زَنٮ۪ن پٮ۪ٹھ کوٚرُکھ تَتہِ فایر أسۍ سیٚدی پَتہٕ أکِس گَرٕ سُنٛد مَسا مَسا بَچییَس بہٕ تَمہِ ساتہٕ تَتہِ پانہٕ تہِ تہِ کوٚر یِمو واریاہ ظُلم اَسہِ پٮ۪ٹھ جماعتُک نَفر اوس سُہ باقٕے اوس نہٕ سُہ مُجٲہِد وُجٲہِد کِہیٖنۍ تہِ نہٕ اَسہِ ٲسۍ پَتہٕ یِوان کالہٕ پَگہٕے اور سَتاونہٕ خٲطرٕ کالہٕ پَگہہ ٲسۍ تٔمِس نِوان سُہ اوس واریاہَن جیلَن منٛز تہِ بنٛد تہٕ بَچہِ زٕ تہِ نی حظ پَتہٕ پَتہٕ پیوٚو اَسہِ لَچھ رۄپیہِ دیُن بیٚیہِ اوس اَسہِ گَرَس منٛز سامان سُہ تہِ نیوٗ تِم وۄنۍ فوجَن نیوٗ اَسہِ ٲسۍ یِم کالہٕ پَگہہ نِوان اَکھ یہِ درٛوے اوس مےٚ ییٚتہِ کیٛاہ سامان مطلب گَرُک سامان مطلب گَرَس منٛز ٲس قٲلیٖن ٲسۍ اَسہِ قٲلیٖن ٲسۍ اَسہِ قٲلیٖن کار کَران میون خانٛدار تِم قٲلیٖن تہِ نی پَتہٕ یِمو بیٚیہِ پیوٚو لَچھ رۄپیہِ نَقٕد دیُن اَتہٕ ترٛٲیِکھ تِم بَجہِ زٕ اَسہِ یَلہٕ بیٛاکھ بَرادَر سُہ تہِ اوسُس بنٛد نٔتیٖج راو کہِ پَتہٕ گوٚو میون خانٛدار اَمے خٲطرٕ مجبوٗر نیرنہٕ خٲطرٕ گَن تُلنہٕ خٲطرٕ وٕنکٮ۪ن چھَس بہٕ مٔزوٗرۍ کَران مَسجِد کَران أتۍ چھَس پَنٕنۍ زِندگی گُزاران کیٛاہ مٔزوٗر أچھَن ہُنٛد گاش سَتراوان کینٛہہ فردٕ کار کَران بِنٮ۪ن بَناوان رۄپیہِ دَہ چھَس یِتھَے کٔنۍ زینان أتۍ چھَس پَکناوان پَنُن گَرُک حِساب کِتاب بیٚیہِ تھوڑا بہت چھِ زٔمیٖن کینٛہہ تہٕ اَتھ چھِ سبزی وبزی بَناوان تہٕ أتۍ چھَس پَکان تہٕ باقٕے چھُنہٕ تیُتھ گُزاران کٕہٕنۍ تہِ نہٕ مَدَد میلہِ ہے کہِ أسۍ تہِ ہٮ۪کو بَچَن ہِنٛدِ خٲطرٕ کینٛہہ کٔرِتھ برونٛہہ کُن پٔکِتھ میں ہندوستان حکومت سے اپیل کرتی ہوں کہ وہ ایسی زیادتیوں کی چھان بین کرے اور مقتول کے گھر والوں کو ضروری امداد فراہم کرے میں انیسہ حمید پلحالن سے کشمیر انہرڈ کے لیے